ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سیونتھ کلاسٕچ جغرافیہ کِتاب ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ ٹاٹھیو بچو، یَتھ منٛز أسۍ پران چھِ سبق اَیر۔ یہِ چھُ دوٚیِم کلاس، یَتھ ٹاپِک یُس أسۍ پران چھِ اَیر۔ پتھ کُن پوٚر اَسہِ اَتھ منٛز کہِ کمپوزِشن آف the air کیٛاہ چھِ، ہوہَس منٛز کٕم کٕم گیسز چھِ، یَتھ منٛز اَسہِ آو آکسیجن تہِ، نائٹروجن تہِ، یِم واریاہ مقدارَس منٛز چھِ، تہٕ ساروی منٛز زیادٕ گیس یُس ہوہَس منٛز موجوٗد چھُ، سُہ چھُ نائٹروجن، ییٚمِچ مقدار 78% چھِ۔ تہٕ تَمہِ پتہٕ یُس چھُ، سُہ چھُ دوٚیمِس نمبرَس پٮ۪ٹھ آکسیجن، ییٚمِچ مقدار 21%، یعنی 21% چھِ۔ تہٕ آکسیجن چھِ أسۍ اِنسان تہٕ بیٚیہِ جانور استعمال کران۔ تہٕ کاربن ڈاے آکسائیڈ یُس چھُ، یہِ چھِ سٲنۍ کُلۍ کٔٹۍ استعمال کران۔ اور سٲنۍ کُلۍ ییٚلہِ غذا پَنُن تیار کران چھِ، تِم چھِ اَسہِ تورٕ پرٛووایڈ کران آکسیجن، اور أسۍ چھِ واپس تِمن یورٕ دِوان کاربن ڈاے آکسائیڈ۔ اَمہِ علاوٕ چھُ نائٹروجن، یُس واریاہ کٲفی مقدارَس منٛز سٲنِس گیس یَتھ ایرَس منٛز موجوٗد چھُ، اور یہِ نائٹروجن تہِ چھُ واریاہ ضروٗری کُلٮ۪ن ہٕنٛدِ خٲطرٕ، تِکیٛازِ کُلۍ چھِ اَمہِ نائٹروجن کہِ مدتہٕ سۭتۍ پَنُن غذا ہٮ۪کان تیار کٔرِتھ، تِکیٛازِ یُس سٲنۍ سویِل چھِ یا سویِلَس اَندَر یِم روٗٹَن اَندَر یِم بیکٹیٖریا چھِ، یِم چھِ نائٹروجن پانَس اَندَر جذب کران اور ییٚمہِ کِنۍ یہِ پلانٹ استعمال کران چھِ۔ تہٕ ٹاٹھیو بچو، آز پَرو أسۍ اَمہِ برونٛٹھ کُن۔ Carbon dioxide is another important gas. Green plants use carbon dioxide to make their food and release oxygen. Humans or animals release carbon dioxide. The amount of carbon dioxide released by humans or animals seems to be equal to the amount used by the plants, which make a perfect balance. However, the balance is upset by burning of fuels such as coal and oil. They add billions of tons of carbon dioxide in the atmosphere each year. As a result, the increased volume of carbon dioxide is affecting the Earth's weather and climate. ٹاٹھیو بچو، یِتھ کٔنۍ بہٕ تۄہہِ برونٛٹھٕے اوسُس وَنان کہِ کاربن ڈاے آکسائیڈ چھِ بیٛاکھ اَکھ، اَنَدر اَکھ اِمپاٹنٹ گیس اَکھ، یُس سٲنِس یَتھ ایٹماسفیرَس منٛز موجوٗد چھُ، مگر اَمِچ تعداد چھِ واریاہ کَم۔ یُس یہِ گیس چھِ، یہِ چھِ سٲنۍ پلانٹس استعمال کران تہٕ تِم چھِ پَنُن فُڈ بَناوان اَمہِ کہِ مدتہٕ سۭتۍ، اور تِم چھِ اَسہِ پَتہٕ رِلیٖز تورٕ واپَس کران آکسیجن۔ تہٕ ہیوٗمَنٕز یِم چھِ یا جانوَر یِم چھِ، تِم چھِ رِلیٖز کران کاربن ڈاے آکسائیڈ۔ تہٕ یُس کاربن ڈاے آکسائیڈُک ایماوُنٛٹ یوٗتاہ رِلیٖز گژھان چھُ، تیوٗتاہ چھُ ہیوٗمَنٕز اور اینِمَلٕز واپَس تِمَن، the amount of carbon dioxide released by humans or animals seems to be equal to the amount of used by the plants, which make a perfect balance. یوٗتاہ ایماوُنٛٹ کاربن ڈاے آکسائیڈ ہیوٗمَنٕز تہٕ اینِمَلٕز رِلیٖز کران چھِ، تیوٗتُے گوٚژھ اَسہِ واپَس آکسیجن تہِ میلُن۔ تٔتھۍ ایماوُنٛٹَس منٛز گٔژھۍ پلانٹس سٲنۍ تورٕ واپَس اَسہِ آکسیجن تہِ ہٮ۪کٕنۍ دِتھ۔ ییٚمہِ سۭتۍ روزِ ہے سٲنۍ یُس یہِ ایٹماسفیَر، یُس یہِ ایٖکوسِسٹم سون یُس چھُ، یہِ روزِ ہے perfectly balanced. However, the balance is upset by، مگر یہِ چھِ گژھان ڈِسٹٔرب یہِ بیلنس سانہِ ایٹماسفیرٕچ تَمہِ وقتہٕ ییٚلہِ أسۍ برنِنٛگ آف فیوٗلٕز کران چھِ، ڈِفرنٛٹ کاینڈس آف فیوٗلٕز ییٚلہِ أسۍ زالان چھِ، تَتھ منٛز چاہے کول چھِ یا آیِل چھِ، یِم تہِ أسۍ زالان چھِ، یِم چھِ billions of tons carbon dioxide produce کران، یِم ایٹماسفیرَس منٛز پرٛٮ۪تھ ؤری واتان چھِ۔ نتیٖجہٕ چھِ اَمیُک یہِ نیران کہِ the released volume of carbon dioxide is affecting the Earth's weather and climate. ییٚمہِ سۭتۍ سانہِ یُس سٲنۍ یہِ زٔمیٖن چھِ، اَمیُک یُس یہِ ویدر کنڈِشن چھِ، اَمیُک یُس یہِ کلایمیٹِک کنڈِشن چھِ، سُہ چھُ مُتٲثِر گژھان۔ ییٚمہِ کِنۍ أسۍ پَتہٕ وٕچھان چھِ گلوبل وارمنگ یُس چھُ، سُہ چھُ دۄہ کھۄتہٕ دۄہ ہُران اور نتیٖجہٕ چھِ نیران بے وقت بٲرِش یا برفبٲری چھِ پَتہٕ گژھان، یا ییٚمہِ وقتہٕ اَسہِ روٗدٕچ ضروٗرت آسان چھِ، تَمہِ وقتہٕ چھَنہٕ روٗد پٮ۪وان کینٛہہ۔ تہٕ کانٛہہ تہِ ٹایم تہِ، کانٛہہ تہِ کانسٹنسی چھَنہٕ اَتھ منٛز روزان پَتہٕ کینٛہہ، اور اَمہِ کِنۍ چھُ گژھان سون ویدر تہِ تہٕ سون کلایمیٹ تہِ سانہِ زٔمیٖن پٮ۪ٹھ ڈِسٹٔرب۔ ٹاٹھیو بچو، آز پوٚر اَسہِ کاربن ڈاے آکسایڈس مُتعلِق کہِ یہِ چھِ اکھ ترٛیٚیِم اکھ سُہ گیس اکھ یُس سٲنِس ایٹماسفیرس منٛز موجوٗد چھِ، تہٕ اَمِچ مقدار یُس چھُ، سُہ چھُ 0.03%، 0.03% چھِ اَمِچ مقدار۔ اَمی جایہِ لگاوو أسۍ انداز کہِ سٲنِس ایٹماسفیرس منٛز کوٗتاہ کاربن ڈاے آکسایڈ گژھِ موجوٗد آسُن اور أسۍ اِنسان کوٗتاہ کاربن ڈاے آکسایڈ چھِ پرٛوڈیوٗس کران through factories, through different automobiles, through different burnings of fuels، تہٕ ییٚمہِ کِنۍ سون یُس یہِ ایٹماسفیر چھِ ڈِسٹٔرب گژھان، یوٗتاہ چھِنہٕ أسۍ پَتہٕ واپَس ہٮ۪کان آکسیجن میٖلِتھ کِہیٖنۍ تہِ۔ ٹاٹھیو بچو، أزکِس کلاسَس منٛز پَرو یُتُے، تہٕ بیٛاکھ کلاس ہٮ۪تہٕ بہٕ تُہٕنٛدِس خدمتَس منٛز بیٚیہِ۔ دِیِو اِجازت۔ السلام علیکم۔